اللہ تعالیٰ فرماو، "قد جاءکم من اللہ نور و کتاب مبین۔" مےٚ سوٗز میانیو بندو تۄہہِ کُن نوٗر۔ کیٛاہ سوٗزُکھ؟ نوٗر۔ نوٗر۔ و کتاب مبین۔ اڑیو ووٚن نوٗر گوٚو قرآنِ مجیٖد۔ أڑۍ چھِ ونان نوٗر گوٚو، مگر قرآنِ مجیٖدن کوٚر پانے واضح۔ یُس لفظِ واو اتھ درمیانس منٛز آو، "قد جاءکم من اللہ نور و کتاب مبین۔" واو یُس چھُ، اتھ چھِ ونان علمی لغتس منٛز، صرفی لغتس منٛز واوِ عاطف۔ کیٛاہ چھِس ونان؟ یِتھ پٲٹھۍ انگریزیس منٛز اینڈ چھُ، اردوس منٛز اور چھُ، کٲشرِس منٛز بیٚیہِ چھُ۔ انگریزیس منٛز چھُ اینڈ، اردوس منٛز چھُ اور، کٲشرِس منٛز چھُ۔ ییٚمہِ ساتہٕ لفظ بیٚیہِ آو، اینڈ آو، اور آو، عربیس منٛز و آو، أمۍ کوٚر ہُہ لفظ علیحدٕ، یہِ لفظ علیحدٕ۔ ہُتھ نیرِ اکھ معنی۔ یِم ونان چھِ نوٗر ہسا چھُ قرآنِ مجیٖد۔ قرآنِ مجیٖدن کوٚر پانے ڈِفاین، پانے واضح، و کتاب مبین، یو بیٚیہِ سوٗزمو قرآن۔ اکھ سوٗزُم نوٗر، تُہۍ چھِو میٲنۍ کتھ سمجھان؟ اکھ سوٗزُم نوٗر، بیٚیہِ سوٗزُم، گٔے نا زٕ چیٖز؟ گوٚو نا قرآن تہِ گۄڈٕ، مگر گۄڈٕ آو نوٗر۔ حضرت آ حضوٗرن صلی اللہ علیہ وسلمن کوٚر حضرت جابرن سوال۔ یہِ حدیث اوٚن تمام مستند محدثو پننٮ۪ن مستند کتب احادیثن منٛز۔ علماء دیوبندن ہٕنٛدۍ مفسرن، محدثن، حضرت علامہ تھانوی صٲبن تہِ اوٚن، تِمو لیٚچھمٕژ چھِ نشر الطیب فی ذکر نبی الحبیب، تِمو تہِ اوٚن تتھ منٛز یہِ حدیث۔ حضرت جابرن ہسا کوٚر سوال در خدمت حضرت نبی اکرم، یا رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ ہن کُس شے أنۍ گۄڈٕنیتھ وجوٗدس کائنات منٛز؟ یا کائناتس منٛز آو دُنیا تہِ تہٕ عقبیٰ تہِ، آخرت تہِ آو، دُنیا تہِ آو۔ کائناتس منٛز آے گۄڈٕنیتھ 18,000 عالم، 18,000 عالم، پتہٕ آو عالمِ بقا، یتھ أسۍ عالمِ فنا ونان، سُہ چھُنہٕ فنا، سُہ چھُ بقا، سُہ چھُ کٲفر سٕنٛدِ خٲطرٕ تہِ بقا۔ حضور صلی اللہ علیہ وسلم چھُ فرماوان، جابر فرماوان، گۄڈٕنیُک یُس، یا جابر، اول ما خلق اللہ نوری، اے جابر، گۄڈٕنیُک یُس رۄبِ کائناتن کانٛہہ شے وجوٗدس أنۍ، سُہ اوٚنُن میون نوٗر وجوٗدس۔ پتہٕ کٔرِن اتھ نوٗرس ژور حصہٕ۔ انبیاء تہِ آے امے نوٗرٕ نِش وجوٗدس، لوح و قلم تہِ آے امے نوٗرٕ نِش وجوٗدس، عرش و فرش تہِ آے امے نوٗرٕ نِش وجوٗدس۔ یہِ اوس سُہ وقت، نہ اوس آسمان، نہ اوس زمیٖن، نہ اوس لوح، نہ اوس قلم، نہ اوس جنت، نہ اوس جہنم، نہ اوس عرش، نہ اوس فرش۔ یہِ سورُے آو امے نوٗرٕ نِش وجوٗدس۔ صاحب مواہب لدنیہ انان چھُ حدیث مبارک بروایت سیدنا حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ۔ فرماوان، ییٚمہِ ساتہٕ رب العالمینس شوق تہٕ عشق گوٚو دِلس منٛز پٲدٕ، لول گوٚوس پٲدٕ کہِ بہٕ انہٕ پنُن محبوب وجوٗدس۔ فقبض قبضة من نوره، أمۍ رٔٹ امہِ پننہِ نوٗرٕچ اکھ مۄٹھا۔ قبضہ ونان چھِ عربیس منٛز مۄٹھ۔ قبضہ چھِ ونان عربیس منٛز کتھ؟ صاحب مواہب لدنین اون مواہب لدنیس منٛز حدیث۔ فقبض قبضة من نوره، اللہ تعالیٰ ہن رٔٹ پننہِ نوٗرٕچ اکھ مۄٹھا اکھ۔ فقال له كوني حبيبي۔ اتھ ووٚنُن، ژٕ بن سا میون محبوب، میون حبیب بن سا۔ ژٕ بن میون حبیب۔ انا عشقك وانت عشقي۔ بہٕ چھُسے چون عاشق، ژٕ بن میون عاشق۔ یہِ بنووُن عشقٕے علیحدٕ۔ بہیت محمد بنووُن پنُن لول تہٕ عشق۔ أمِس منٛز ترٛووُن پنُن لول، پننہِ وجوٗدُک، پننہِ قدرتُک عشق تہٕ لول ترٛووُن أمِس منٛز۔ پننِس ذاتِ قدرتس منٛز تہِ کوٚرُن۔ حضور چھِ تی فرماوان، انا من نور اللہ، بہٕ چھُس نوٗرِ قدرتُک حصہٕ۔ بہٕ چھُس نوٗرِ قدرتُک۔ والمؤمنون منی، اہل ایمان چھِ میانہِ نوٗرُک حصہٕ۔ دستگیر صٲب چھُ میانہِ نوٗرُک حصہٕ۔ خواجہ غریب نواز چھُ میانہِ نوٗرُک حصہٕ، شاہ ہمدان چھُ میانہِ نوٗرُک حصہٕ، علمدار چھُ میانہِ نوٗرُک حصہٕ، محبوب العالم چھُ میانہِ نوٗرُک حصہٕ۔ بہٕ چھُس خۄداے سٕنٛدِ نوٗرُک حصہٕ۔ أنا من نور الله، بہٕ چھُس خۄداے سٕنٛدِ نوٗرُک حصہٕ۔ والمؤمنون مني، اہلِ ایمان چھِ میانہِ نوٗرُک حصہٕ۔ قدرت چھِ بحیثیت قدرت کاملہ۔ پننہِ ذاتِ قدرتٕکۍ اختیارات تھاوان۔ نبوتس آیہِ نہٕ تِم اختیارات کینٛہہ دِنہٕ، الا ماشاء اللہ۔ مگر اثر چھُ نوٗرس کُلُک۔ جُزس چھُ اثر آسان کمیُک؟ کُلُک۔ خبر میٲنۍ کتھ چھِوا تُہۍ سمجھان؟ جُزس چھُ اثر آسان کمیُک؟ کُلُک۔ کُل چھُ نوٗرِ قدرت۔ امے نِش درٛاو نوٗرِ نبوت، امے نِش درٛاو نوٗرِ ولایت۔ مگر اثر چھُ کُلُک۔ یِتھ پٲٹھۍ مالک الملک چھُ حی لا یموت، یِہوٚے اثر ترٛووُن پننِس محبوبس منٛز۔ خدا چھُ ہمیشہ حیات لا یموت، وہ مرے گا۔ یِتھے پٲٹھۍ چھُ سون حیات النبی تہِ حیات۔ کیٛازِ یہِ چھُ نوٗرِ قدرتُک حصہٕ۔ اگر أسۍ حضور دپو، حضور نسا چھِنہٕ حیات کینٛہہ، تیٚلہِ چھُ معاذ اللہ قدرتس پٮ۪ٹھ تہِ واتان اثر۔ نوٗرے اَکُے چھُ۔ اگر یہِ حدیث صحیح چھُ، حضور چھُ فرمان، "أنا من نور الله"، بہٕ چھُس نوٗرِ قدرتُک حصہٕ۔ "والمؤمنون مني"۔ اوے سا بہٕ ٲسۍ دستگیر صٲب فرماوان، تبلیغ کران کران، غوث پاک عالمُک پیٖر ییٚمہِ ساتہٕ تبلیغ اوس کران، سُہ اوس فرماوان، لوٗکو، "هذا وجود جدي لا وجود عبد القادر"۔ لوٗکو، یہِ نہ چھُنہٕ عبدالقادر پران واز کینٛہہ، "هذا وجود جدي"، یا چھُ جناب محمد رسول اللہ واز پران، یا چھُ میٲنِس جدِ پاک سُنٛد وجوٗد۔ ٲسیا فرماوان؟ بوٗزمُت چھُ حض؟ پوٚرمُت چھُ؟ پوٚرمُت چھُ۔ فرمٲیس، "هذا وجود جدي لا وجود عبد القادر"۔ اوے سبب ووٚننس صاحبِ منقبت، تُہۍ ٲسوا مانان منقبت؟ ییٚمۍ وُچھ سُہ چونُے ماہ جبیں، غوث پاکس، ییٚمۍ وُچھ سُہ چونُے، تٔمۍ زن نبی وُچھ بالیقین۔ ییٚمۍ وُچھ سُہ چونُے، تٔمۍ زن نبی وُچھ بالیقین۔ ییٚمۍ وُچھ نبی، تٔمۍ وُچھ خدا۔ حضور چھُ پانہٕ تہِ فرمان، "من رآنی فقد رأى الحق"، بخاری شریفُک حدیث۔ اتھ کوٚر علماء محدثو زٕ توجیہ۔ اکھ توجیہ کوٚرُکھ، "من رآنی فقد رأى الحق"۔ حضور چھُ فرمان، ییٚمۍ بہٕ وُچھُس، تٔمۍ وُچھُس بٕے۔ "لأن الشیطان لا یتمثل بی"۔ شیطانس چھُ سارنٕے ہٕنٛز صوٗرت بناونس اختیار۔ ایون کہ خود یوٗت دیُتنس خداین طاقت، یہِ ہیٚکہِ ؤنِتھ کٲنٛسہِ، "خدا چھُسے۔" کُس؟ دستگیر صٲبس آو نا، آسمان گوٚو سفید ابرا نمودار۔ امہِ سفید ابرٕ منٛز، نوٗرٲنی ابرٕ منٛز گٔے دستگیر صٲبس کرٛیکھ۔ اے عبدالقادر، ژٕ بنیاکھ میون، ژےٚ پٮ۪ٹھ گٔے أزکہِ پٮ۪ٹھ تِم چیٖز یِم مےٚ عوامس پٮ۪ٹھ حرام کٔرمٕتۍ چھِ، تِم گٔے ژےٚ پٮ۪ٹھ حلال۔ کس ووٚنُن؟ شاہ جیلانس۔ لوگنس کیٛاہ؟ خدا۔ مگر اکٕے جرت، اکُے جرت تہٕ جسارت چھُنہٕ ابلیسس۔ یہِ ہیٚکہِ کٲنٛسہِ ؤنِتھ، "معاذ اللہ، معاذ اللہ، معاذ اللہ۔" یہِ جرت تھوونس نہٕ رب العالمینن۔ کس؟ پننہِ ذاتِ قدرتُک دیُتنس جرت۔ ژٕ ہیٚککھ کٲنٛسہِ باقٲعدٕ دپاس، "بہٕ چھُسے نعوذ باللہ خدا۔" مگر اکھ چیٖزا اِنا کرے نہٕ برداشت کینٛہہ۔ ژٕ ونکھ میٲنِس محبوب سٕنٛز مثال بنکھ۔ یہِ جرت تہٕ جسارت تھٲونس نہٕ۔ یہِ چھُس نہٕ طاقتٕے ابلیس ملعونس۔ اوے سبب فرمو حضورو، "من رآنی فقد رآنی"، ییٚمۍ بہٕ وُچھُس، تٔمۍ وُچھُس بٕے۔ "فقد رأى الحق"، تٔمۍ وُچھُس پٔزۍ پٲٹھۍ بٕے۔ "لأن الشیطان لم"، بخاری شریفُک حدیث۔ شیطان ہیٚکہِ نہٕ میٲنۍ مثال پیش کینٛہہ کٔرِتھ۔ خدایہِ سٕنٛز مثال ہیٚکہِ پیش کٔرِتھ، مگر خداین تھوونس نہٕ یوٗت طاقت کینٛہہ۔ بیٚیہِ چھُس بدبختس ادب تہِ۔ بیٚیہِ چھُنہٕ بدبخت گُستاخ تہِ کینٛہہ۔ بیٚیہِ چھُنہٕ ملعوٗن، چھُنہٕ بے ادب تہِ کینٛہہ۔ کُس؟ یہ بات تو مانیے، یہ بات مانیے، شیطان بے ادب نہیں ہے اس لحاظ میں۔ شیطان اس لحاظ میں گستاخ نہیں ہے، وہ نہیں کہہ سکتا ہے، نعوذ باللہ، العیاذ باللہ، بہٕ چھُس فلٲنۍ۔ یہِ تھوٚو أمۍ کوٚٹھِس ژھٕننَس اللہ تعالیٰ ہن ژٔٹِتھ۔ تَتہِ چھےٚ زٮ۪وٕے ژٔٹِتھ۔ حضوٗرو فرمو، "من رآنی فقد رأى الحق"، ییٚمۍ بہٕ وُچھُس، تٔمۍ وُچھ، وُچھنَس بٕے۔ بعض محدثو کوٚر اَتھ توجیہ، "من رآنی فقد رأى الحق"، ییٚمۍ بہٕ وُچھُس، تٔمۍ وُچھ خۄدا۔ ییٚمۍ بہٕ وُچھُس، جلوے نبی گوٚو جلوے خۄدا۔ ییٚلہِ اللہ تعالیٰ قرآن مجیدس منٛز چھُس فرماوان، "ما رمیت اذ رمیت ولکن اللہ رمی"۔ ییٚلہِ حض ژےٚ جنگِ احدس منٛز یا جنگِ بدرس منٛز کفارن پٮ۪ٹھ سیٚکہِ مۄٹھ دِژٕتھ دٔرِتھ، "ما رمیت"، ژٕ اوسُکھ نہٕ لاین وول، "ولکن اللہ رمی"، اتھ اوس چون لاین وول اوسُس بہٕ، چون لاین گوٚو نا تٔمۍ سُنٛد جلوٕ۔ "وما ینطق عن الہوی ان ھو الا وحی یوحی"۔ میون محبوب چھُنہٕ پننہِ منشہِ مطابق کلام کران کینٛہہ۔ یہِ چھُ زبان آسان میٲنۍ۔ حضور فرماوان حضرت فاروق اعظمس متعلق فرماوان، "الحق ینطق"، ہے خدا چھُ صحابو کتھ کران، مگر "بلسان العمر"، زبان چھِ آسان عمر فاروق سٕنٛز۔ یہِ گوٚو عمر، چھُ جایے کہِ رسالت آب صلی اللہ علیہ وسلم۔ یِمو حض کٔر صلح حدیبیس پٮ۪ٹھ بیعت، چٲنِس دستِ حق پرستس پٮ۪ٹھ۔ یہِ حض کٔرٕکھ نہٕ چٲنِس دستِ حق پرستس پٮ۪ٹھ بیعت۔ "انما یبایعون اللہ"، یِمو کوٚر بیعت کٕہٕنٛدِس اتھس پٮ۪ٹھ؟ یہِ حض اوس چون اتھ، یہِ حض اوس خۄداے سُنٛد اتھ۔ چون لایُن، میونُے لایُن۔ یہِ عام مومنس چھُ فرماوان، بخاری شریفُک، یہِ حض یہِ متفق علیہ حدیث۔